پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ 13 جُلایی، عزمِ آزٲدی ہُنٛد دۄہ، شہیدن ہٕنٛدِ سۭتۍ وفا کرنُک دۄہ، تجدیدِ عہدُک دۄہ، دُنیاہس بالعموم تہٕ بھارتس بالخصوص کٲشرٮ۪ن ہٕنٛدِ طرفہٕ یہِ شیٚش تہٕ کنوام واتناونُک دۄہ کہِ کٲشُر عوام ہیٚکہِ نہٕ شہیدن ہُنٛد مِشن کُنہِ تہِ صوٗرتہٕ مٔشرٲوِتھ۔ ٹاٹھیو بوزن والیو، اَز کوٚر بیٚیہِ اَکہِ لٹہِ کٲشِرۍ عوامن پننہِ اَمہِ ہڑتال سۭتۍ، یتھ ریاستس منٛز شٹ ڈاونہٕ سۭتۍ یہِ ثٲبت کہِ بھارتی سامراج سٕنٛدۍ یچھ تہٕ مذموم حربہٕ ہٮ۪کن نہٕ اَسہِ پننہِ مُقدس مِشنہٕ نِش پتھ رٔٹِتھ۔ تۄہہِ گژھِ ژیتس آسُن کہِ 13 جُلایی 1931 یِہوٚے دۄہ اوس، ییٚلہِ سینٹرل جیل سرینگرس برونٛہہ کنہِ تمہِ وِزِ 22 معصوم کٲشِرۍ ڈوگرٕ فوج کیو اتھو شہید آیہِ کرنہٕ، ییٚلہِ أکِس مہمان سرفروش سٕنٛزِ مُقدمٕچ کاروٲیی أنٛدٕرۍ کِنۍ چلان ٲس۔ نیٚبرٕ کنہِ آو نمازِ ہُنٛد وقت تہٕ لُکھ لٔگۍ بانگ پرنہٕ خٲطرٕ کھڑا گژھنہِ۔ اکھ أکِس پتہٕ سپٕدۍ 22 سرفروش شہید۔ بانگ آیہِ مُکمل کرنہٕ۔ یہِ چھُنہٕ کانٛہہ کہانی کینٛہہ، بلکہِ امیُک پزر چھُ تٲریٖخس منٛز درٕج تہٕ تِمن سرفروشن ہٕنٛدۍ ناو تہِ، یِم بانگ پران پننٮ۪ن زُوَن ہُنٛد نذرانہٕ پیش کران چھِ۔ یہِ 13 جُلایی 1931 چھُ جبر تہٕ غٲصبیتس خلاف کٲشرِ عوام کہِ طرفہٕ پننہِ خوٗنہٕ سۭتۍ مزاحمت لیکھنُک اکھ ورُق، یُس زن وِزِ وِزِ یتھ عوامس یِہے کتھ ژیتس پاوان چھِ کہِ کُنہِ تہِ صوٗرتہٕ گژھِ نہٕ شہیدن سۭتۍ بے وفٲیی سپدٕنۍ۔ خراج تحسین ٲسِن یتھ کٲشرِس عوامس، یُس تمہِ پتہٕ یوکُن قریباً 100 ؤری لوٚگ گژھنہِ پننہِ آزٲدی خٲطرٕ اَز تہِ سرگرمِ عمل چھُ، خاص طور پٔتمیو 75 ؤریو پٮ۪ٹھٕ بھارتی سامراج سٕنٛدِس جبری تسلطس تل۔ أسۍ چھِ وُچھان کہِ ہرگاہ وٕنکیٚنس بستی تاراج سپدیمژٕ چھِ۔ پٔتمٮ۪ن 32 ؤرین دوران 1.25 لچھ کھۄتہٕ زیادٕ کٲشِرۍ شہید آیہِ کرنہٕ، 5000 کھۄتہٕ زیادٕ لاپتہ، مگر امہِ باوجوٗد کٲشِرۍ عوامن دیُت وِزِ وِزِ تہٕ وٕنکیٚنس تہِ دِوان چھُ پننہِ خوٗنہٕ تہٕ قۄربٲنیو سۭتۍ یہِ گوٲہی کہِ 13 جُلایی 1931 کٮ۪ن شہیدن ہُنٛد سُہ اڈلیوٚک مِشن روزِ توٚتام جٲری، یوٚتامَتھ نہٕ غٲصِب بھارت ییٚمہِ ریاستہٕ منٛزٕ بے دخل سپدِ۔